مولانا۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ رحم الله من قرأ الفاتحة۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ كذلك الله ربنا۔ سٲلِم دِنن نیتن پٮ۪ٹھ اکھ فاتحہ۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الرحمن الرحيم۔ مالك يوم الدين۔ إياك نعبد وإياك نستعين۔ اهدنا الصراط المستقيم۔ صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد۔ كذلك الله ربنا۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين۔ ہدیہ محمد و آل محمد صلوات۔ صل على محمد وآل محمد وعجل فرجهم۔ شانِ مولا کائنات علیہ الصلوۃ والسلام، بیٚیہِ ییٚمِس مولوی صٲبنہِ صحتِ سلامت موٗجوٗب آواز بلند صلوات۔ لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مصائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه، حمدا يكون لحقه قضاء ولشكره أداء وإلى ثوابه مقربا ولحسن مزيده موجبا. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين الميامين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. ولعنة دائمة باقية على أعدائهم وقاتليهم ومنكريهم ومنكري فضائلهم وغاصبي حقوقهم من الأولين إلى قيام يوم الدين. أما بعد، فقد قال الله تبارك وتعالى في محكم كتابه الكريم، وهو أصدق القائلين وقوله الحق. بسم الله الرحمن الرحيم. الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور. صلوات فرماؤ۔ محمد وآل محمد وعجل فرج۔ روزِ عرفات چھُ روزِ شہادتِ سفیر حسین علیہ السلام مسلم ابن عقیل سُنٛد روزِ شہادت چھُ۔ تۄہہِ ووتوٕ صُبحہٕ پٮ۪ٹھ اتھ مقدس عملہِ منٛز مشغول۔ تہٕ عرفہٕ کِس یتھ وقتس منٛز چھُ کینٛہہ حٲصِل کرنُک وقت وٕنکیٚنس۔ انشاءاللہ سٲری گژھن کینٛہہ نتہٕ کینٛہہ ہٮ۪تھ گرٕ، پننٮ۪ن حاجاتن ہٕنٛز برآوردی، پننٮ۪ن بٮ۪مارن ہٕنٛز شفا، پننٮ۪ن سختین ہٕنٛز آسٲنی، پننٮ۪ن مشکلاتن ہُنٛد حل ہٮ۪تھ۔ تِکیازِ رِوایتن منٛز چھُ زِ یُس نہٕ بخشنہٕ یی شبِ قدرس منٛز، تٔمِس پزِ نہٕ نااُمید گژھُن۔ شبِ قدر چھُ اللہ تعالیٰ رحمتٕکۍ دروازٕ یَلہٕ ترٛاوان، کانٛہہ چھُنہٕ ییٚمِس نہٕ اللہ تعالیٰ بخشان چھُ۔ وۄنۍ اگرے کانٛہہ یوٗتاہ پتھ آسہِ، ییٚمِس نہٕ اللہ تعالیٰ ہن شبِ قدر تہِ بخش، أمِس دپان، ژٕ مہٕ گژھ نااُمید، تِکیازِ اللہ تعالیٰ ہن چھُنہٕ بیٛاکھ موقعہٕ تھوٚومُت۔ روزِ عرفہ، اَمہِ دۄہ بخشاو پنُن پان۔ تۄہہِ ووتوٕ صُبحہٕ پٮ۪ٹھٕ امام حسین علیہ الصلوۃ والسلامس زیارت کران تہٕ سلام کران، تِکیازِ أزکٮ۪ن اعمالن منٛز چھُ اکھ بٔڑ عمل امام حسین علیہ السلام سٕنٛز زیارت۔ دعا کرنہٕ برونٛہہ کرو امام حسین سُنٛد توسل، پنٕنۍ اتھٕ تُلو، وسیلہٕ انون امام حسین علیہ السلام تہٕ تٔمۍ سُنٛد أزیُک سفیر حضرت مسلم ابن عقیل۔ امام حسینس کرو سلام ییٚتے پٮ۪ٹھ۔ یِتھ پٲٹھۍ آز کوفہٕ کِس دارالامارس پٮ۪ٹھ کھٔسِتھ حضرت مسلمن مدینس کُن بُتھ کوٚر تہٕ پننِس آقس، پننِس مولا امام حسینس سلام کٔر۔ زن تہٕ أسۍ تہِ چھِ تِتھے پٲٹھۍ سلام کران آز روزِ عرفہ۔ اللهم صل على محمد وآل محمد. يا أبا عبد الله، يا حسين بن علي، أيها الشهيد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا بك إلى الله وقدمناك بين يدي حاجاتنا. بيض الله وجهك إلا الله يشفع لنا إلا الله. یہِ راتھ کامیٲبی خٲطرٕ، تُہۍ ہٮ۪کَن معزز سٕنٛدِ سلامتی خٲطرٕ۔ يشفع لنا عند الله. حاجاتن ہٕنٛز برابری خٲطرٕ۔ يشفع لنا عند الله. بحق جدك وآبائك ورحمة الله وبركاته. اللهم صل على محمد وآل محمد. پروردگارا، یتھ بابرکت دۄہس روزِ عرفس کہِ صدقہٕ سانٮ۪ن دُعان کر شرف قبولیت، سانٮ۪ن گۄنہن کر معاف، سانٮ۪ن گۄنہن کر درگُزار، سانٮ۪ن گۄنہن کر عفو، سانٮ۪ن لغزشن کر معاف۔ پنٕنۍ محبت، پنٕنۍ معرفت تراو از کہِ دۄہ سانٮ۪ن دِلن منٛز۔ یہِ ادنا سٲنۍ أزِچ تعزیداری کر قبوٗل۔ سٲنۍ یہِ مجلس تہِ تھاوُن مقبوٗل۔ صاحبانِ نظرن ہٕنٛدۍ نظر کر قبوٗل۔ پروردگارا، ژٕ چھُکھ شافی حقیقی۔ پروردگارا، بیمارن دِ شفا، خصوصاً موردِ نظر بیمارن دِ شفا، ملتمس بیمارن دِ شفا۔ راتھ پٮ۪ٹھ چھُ واریاہو التماس دعا کوٚرمُت۔ واریاہ چھِ یِمن أزکِس یتھ مجلس پٮ۪ٹھ اُمید چھُ۔ تۄہہِ منٛز تہِ آسن واریاہ۔ پروردگارا، یتھ مجلس منٛز اگرے کانٛہہ بیمار، اگرے کانٛہہ بیمار دار، اگرے کٲنٛسہِ التماس دعا کوٚرمُت، پروردگارا، پروردگارا، یِہنٛدٮ۪ن مریضن کر شفائے کامل و عاجل عطا۔ پروردگارا، تمام پریشان حالن کر آسٲنی پٲدٕ، ہر غمزدہ دلس کر سکون عطا۔ پروردگارا، التماس یِمو چھُ کوٚرمُت، تِہنٛدۍ کر نام بنام حاجات روا۔ پروردگارا، اے رب کریم، دُنیہکٮ۪ن مظلومن کر مدد، ظلم و فساد کر ختم، انسانیتس کر امن و سلامتی عطا۔ خدایا، تمام سانٮ۪ن مرحومینن کر مغفرت، تِہنٛدِ قبور کر پننہِ نوٗر تہٕ معرفت سۭتۍ بر۔ تِمن کر جنت الفردوس عطا، جنت الفردوسس منٛز کرُکھ اعلیٰ مقام عطا۔ پروردگارا، سٲنۍ دعا کر قبوٗل، بے اولاد مومنن کر اولاد صالح عطا۔ پروردگارا، یِمن اولاد چھِ، تِمن ہٕنٛدۍ اولاد بناوُکھ نیک، صالح تہٕ باعمل۔ پروردگارا، رہبر معظم سید مجتبیٰ خامنائی، سید علی مراجع عظام، خصوصاً مرجع تقلید سید علی سیستانی صٲب تہٕ دیگر مراجع عظام، پروردگارا، یِہُنٛد سایہِ تھاو اَسہِ پٮ۪ٹھ مستدام۔ یِمن کر طول عمر عطا۔ پروردگارا، ایرانس کر فتح و نصرت و کامیابی عطا۔ انقلاب اسلامی ایرانس کر حفاظت۔ پروردگارا، ایرانٕکۍ دشمن کرُکھ نیست نابود، اسلامٕکۍ دشمن کرُکھ نیست نابود، امریکہ تہٕ اسرائیل کرُن نیست نابود۔ پروردگارا، أزکہِ دۄہُک پاس سٲنِس امام سٕنٛز ظہوٗرس منٛز کر تعجیل، اَسہِ کر تٔمۍ سٕنٛدٮ۪ن اعوانن تہٕ انصارن سۭتۍ شریٖک۔ ہدیہ محمد و آل محمد صلوات۔ محمد و آل محمد وعجل۔ اللہ تعالیٰ سُنٛد ارشاد، آیت الکرسی کِس ٲخرس منٛز ارشاد فرماوان، الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور۔ اللہ تعالیٰ چھُ ولی مومنینن ہُنٛد۔ اللہ تعالیٰ چھُ یِمن مومنینن انہِ گٹہِ منٛز کڑان تہٕ گاشس کُن نِوان، ظلمت پٮ۪ٹھ چھُکھ نوٗرس کُن نِوان۔ جہالت پٮ۪ٹھ چھُکھ علمس کُن نِوان، ظلمہٕ پٮ۪ٹھ چھُکھ عدلس کُن نِوان، تہٕ تفرقہٕ تہٕ اختلافہٕ منٛز چھُکھ کٔڑِتھ وحدتس کُن نِوان۔ یہِ چھُ اللہ تعالیٰ سٕنٛز ولایتُک اثر۔ سُہ چھُ پننٮ۪ن مانن والٮ۪ن مومنن یہِ سفر کرناوان ظلمت پٮ۪ٹھٕ نوٗرس کُن۔ مگر تِمن یِمو ولی آسہِ مونمُت اللہ، اللہ ولی الذین آمنوا۔ مومنن چھُ اکُے ولی، سُہ کُس چھُ؟ پروردگار۔ اگرچہ قرآن مجیدس منٛز مختلف جاین تہٕ خصوصاً سورہ مائدس منٛز اللہ تعالیٰ ونان خدایس بغٲر تہِ چھُ ولی۔ ارشاد فرمان، انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وهم راکعون۔ انما ولیکم اللہ، تُہُنٛد ولی چھُ خدا، ورسولہ، بیٚیہِ رسول خدا صلی اللہ علیہ وسلم۔ بیٚیہِ سُہ یِمو ایمان اوٚن، یِمو نماز قٲیِم کٔر، یِمو زکوٰۃ دیُت، در حالانکہ تِم ٲسۍ تَتھ حالتس منٛز، رکوع کِس حالتس منٛز۔ یعنی اللہ تعالیٰ ونان، بہٕ چھُسو ولایت تھاوان، مگر میٲنِسٕے ولایتس تحت چھُ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز ولایت، میٲنِسٕے ولایتس تحت چھُ امیر المومنین علیہ السلام سٕنٛز ولایت۔ یہِ ترٛٮ۪نوَے ولایت چھِ أکسٕے پیمانس پٮ۪ٹھ۔ کِتھ پٲٹھۍ؟ تِکیازِ سارنٕے ہُنٛد قلمرو تہٕ جوٗرِسڈِکشن چھُ کُنی۔ اللہ تعالیٰ سٕنٛز ولایت کوٚت تامَتھ چھِ؟ تۄہہِ آسہِ اَڑٮ۪ن باسیومُت یہِ جملہٕ بڑٕ ثقیل، بڑٕ وزنی، زِ ترٛٮ۪نوَے ولایت چھِ أکسٕے پیمانس پٮ۪ٹھ۔ یہِ دِمہٕ بہٕ ثٲبِت کٔرِتھ، ترٛٮ۪نوَے ولایت چھِ أکسٕے پیمانس پٮ۪ٹھ۔ آ، فضیلت چھِ پننہِ جایہِ۔ کتہِ خدا، کتہِ رسول، تہٕ کتہِ رسول تہٕ کتہِ امیر، فرقٕے فرق چھِ۔ مگر ولایت چھُ اکھ اختیار، اکھ منصب، اتھ منصبس منٛز چھنہٕ فرق۔ کیازِ؟ تِکیازِ ولایت چھُنہ اَسہِ وٕچھُن، ولایت گٔے کیٛاہ؟ ولایت گٔے هي اطاعة الامام بعد معرفته۔ ییٚمِس ؤلِیَس ژٕ پرزناوکھ، تٔمِس ؤلی سٕنٛز اطاعت کرٕنۍ۔ اللہ تعالیٰ ہس پرزناوکھ، اللہ تعالیٰ سٕنٛز اطاعت، رسولس پرزناوکھ، رسول سٕنٛز اطاعت، امیر المومنین اہل بیتن پرزناوکھ، تِہنٛز اطاعت۔ سارنٕے ہُنٛد قلمرو چھُ برابر۔ اللہ تعالیٰ سٕنٛدِ امہِ ولایتٕکہِ سرحد کم چھِ؟ اللہ تعالیٰ سٕنٛز ربوبیت کوٚت تام چھِ؟ اللہ تعالیٰ سٕنٛز ربوبیت چھِنہ أسۍ قرآن مجیدس منٛز ابتداہسٕے منٛز پران، الحمد للہ رب، اگر یہِ رب چھُ، کتیُک رب چھُ؟ عالمین۔ پتہٕ عالمین کیٛاہ چھِ، مےٚ چھَنہٕ پَے۔ 18,000 عالم آسنا، زیادٕ آسنا، ییٖتیٛاہ عالم تہِ چھِ، تَمیُک ربوبیت کٔمۍ سٕنٛدِ اَتھَس منٛز چھِ؟ پروردگارس۔ گوٚو اللہ تعالیٰ بنیو رب العالمین۔ مگر یہِ گوٚو رب العالمین ییٚمہِ ساتہٕ پننِس نبی سٕنٛز رسالت تہٕ تٔمۍ سٕنٛدِ رحمتُک ذِکر کران، تٔمۍ سٕنٛدٮ۪ن رحمت تہٕ تٔمۍ سٕنٛدٮ۪ن رسالت کٮ۪ن حدوٗدن ہُنٛد ذِکر کران۔ پروردگار ونان، "وما ارسلناک الا رحمة للعالمین۔" بہٕ حض چھُس رب العالمین، میون یہِ حبیب رسول خدا چھُ رحمة للعالمین۔ گوٚو ہُم سٕنٛز ربوبیت عالمینس تانٮ۪تھ، ییٚمۍ سٕنٛز رحمت تہٕ ییٚمۍ سٕنٛز رسالت عالمین۔ مگر فرق اَتھ منٛز، ہُہ چھُ عالمینن ہُنٛد رب، یہِ چھُ عالمینن ہٕنٛز رحمت۔ تہٕ مولاہس تہِ چھِو نا تُہۍ سٲری ونان، تُہۍ چھِو نا سٲری مولاہس ونان، کیٛاہ چھِوس ونان؟ امام العالمین۔ امام العالمین، رحمت للعالمین تہٕ رب العالمین۔ امام العالمین سٕنٛدِ امہِ ولایت ذٔریعہٕ چھِ أسۍ واتان امہِ رحمت للعالمین سٕنٛدِس ولایتس تام۔ تہٕ ٲخرس چھُ سُہ واتناوان اَسہِ خۄداے سٕنٛدِس ولایتس تام۔ أتھۍ ولایتس متعلق اللہ تعالیٰ ونان، "اللہ ولی الذین آمنوا"، خۄدا چھُ تُہُنٛد ولی۔ تِکیٛازِ علی سٕنٛز ولایت تہِ واتناوان پیغمبرس تام، پیغمبر سٕنٛز ولایت واتناوان توٚتُے خۄداے سٕنٛدِس ولایتس تام۔ گوٚو الگ چھُنہٕ واتان أسۍ۔ بالآخر ٲخرس چھُ اکُے خۄدا۔ یہِ ولایت ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، قرآنس منٛز چھُنہٕ کانٛہہ موضوع یوٗتاہ زیادٕ مطرح گوٚمُت، یوٗتاہ زیادٕ چھِنہٕ بحث گٔمٕژ قرآن مجیدس منٛز، یوٗتاہ ولایت کِس بارس منٛز چھِ گٔمٕژ۔ یہِ چھُ اہم تریٖن موضوع، پیچیدٕ تریٖن موضوع، سخت تریٖن موضوع، مشکل تریٖن موضوع، خطرناک تریٖن موضوع۔ ہر طرف، ہر طرفہٕ چھُ خطرٕ۔ یہِ چھُ یوٗتاہ زِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس خٲطرٕ اوس امیُک اعلان کرُن مشکل۔ مطلب پیغمبرس اوس نا حضرت علی سٕنٛدِ ولایتُک اعلان کرُن غدیرس منٛز 18 ذی الحج۔ اللہ تعالیٰ چھُ ونان پننِس حبیبس رسول خدا صلی اللہ علیہ وسلم، دپان چھُس ونان، دپان چھُس، "یا ایھا الرسول بلغ ما انزل الیک من ربک۔" اے واتناون والے، واتناو سُہ چیٖز یُس اللہ تعالیٰ ژےٚ پٮ۪ٹھ نٲزِل چھُ۔ مگر سخت کوٗتاہ اوس یہِ واتناوُن؟ اللہ تعالیٰ چھُ دھمکی دِوان، اللہ تعالیٰ چھُ لہجہٕ سخت کران۔ تٔمِس خٲطرٕ ییٚمِس گرا اوس ونان طٰہٰ، گرا اوسُس ونان یاسین، گرا اوسُس ونان مدثر، گرا اوسُس ونان مزمل، ییٚمِس ناز تہٕ نخرو سۭتۍ اللہ تعالیٰ بُلاوان اوس، ییٚمہِ ساتہٕ ولایت واتناونُک مسلہٕ چھُ، تَمہِ ساتہٕ چھُ اللہ تعالیٰ سخت تریٖن لہجس منٛز اللہ تعالیٰ ونان پیغمبرس، "فَإِن لَمْ تَفْعَلْ فَمَا بَلَغْتَ رِسَالَتَهُ۔" اے حبیب، اگر نہٕ یہِ واتنووُتھ، تیٚلہِ واتنووُتھ نہٕ کِہیٖنۍ۔ یہِ سخت لہجہٕ کیٛازِ چھُ؟ تِکیٛازِ واتناوُن چھُ مُشکِل۔ اس لیے ییٚمہِ ساتہٕ واتناوُن مُشکِل چھُ، اللہ تعالیٰ چھُ سخت لہجہٕ تہِ کران، پتہٕ چھُ دِلاسہٕ تہِ دِوان۔ دِلاسہٕ تہِ چھُس پتہٕ دِوان، پتہٕ چھُس دَپان، "وَاللَّهُ يَعْصِمُكَ مِنَ النَّاسِ۔" اللہ تعالیٰ تھایہِ ژےٚ لُکن ہٕنٛدِ شرٕ نِش محفوٗظ۔ گۄڈٕ چھُ سخت لہجہٕ کران، پتہٕ چھُس دَپان، "او، کینٛہہ چھُنہٕ پرواے، اللہ تعالیٰ تھایہِ تمام شرو نِش۔" بس اعلان تہِ اوس پیغمبرس خٲطرٕ مُشکِل۔ وۄنۍ اگرے یہِ ولایتُک اعلان پیغمبرس خٲطرٕ مُشکِل اوس، مانُن چھا سہل کِنہٕ مانُن چھُ مُشکِل؟ مانُن تہِ چھُ مُشکِل۔ زانُن چھُ بڑٕ سہل، مگر مانُن چھُ مُشکِل۔ سٲری چھِ زانان۔ ییٚلہِ پیغمبرن ووٚن پتہٕ، اے لُکو، "من كنت مولاه فهذا علي مولاه۔" ییٚلہِ پیغمبرن اعلان کوٚر، یہِ اعلان ووت دُنیاہس تام۔ از وٕچھِو کِتابہٕ، مُسلمانن ہٕنٛدۍ تمام فرقہٕ، تمام فرقہٕ، کٕہٕنۍ فرقہٕ چھُنہٕ نٮ۪بر کینٛہہ، تمام فرقہٕ، چاہے سُنی آسن، چاہے شیعہ آسن، چاہے دیوبندی آسن، چاہے بریلوی آسن، چاہے سلفی آسن، چاہے اہل حدیث آسن، یِم تہِ فرقہٕ چھِ، تِہنٛدٮ۪ن کِتابن منٛز چھُ یہِ حدیث غدیر لیکھِتھ تمام۔ کانٛہہ فرقہٕ چھُنہٕ، کانٛہہ کِتاب چھُ۔ اَتھ حدیث، یہِ حدیث غدیر یُس چھُ، یہِ ولایتُک حدیث یُس چھُ، اَتھ چھِ وَنان حدیث متواتر۔ حدیث متواتر گوٚو سُہ حدیث یُس ییٖتیو صحابہٕ صٲبو نقل آسہِ کوٚرمُت، ییٖتیو نفرو آسہِ نقل کوٚرمُت، زِ سٲری دَپان، یہِ ہیٚکہِ نہٕ اَپُز ٲسِتھ کینٛہہ۔ تِکیٛازِ اَکھ وَنہِ اَپُز، زٕ وَنَن اَپُز، ترٛےٚ وَنَن اَپُز۔ ییٚمہِ ساتہٕ سٲری نقل کَرَن، یہِ چھُنہٕ آسان اَپُز۔ تمام کِتابو چھُ نقل کوٚرمُت، تمام عٲلمو چھُ نقل کوٚرمُت، صحابہٕ صٲبو منٛز چھُ واریاہو نقل کوٚرمُت۔ وۄنۍ اگرے ساروی چھُ نقل کوٚرمُت، سٲری چھِ کِتابن منٛز لیکھان۔ پٲکِستانُک اکھ عٲلِم دیٖن چھُ، تُہۍ چھِو وۄنۍ بوزان، تُہۍ ٲسِو تٔمۍ سُنٛد بوزان زیادٕ۔ تٔمِس چھُ ناو طاہر قادری صٲب۔ سُہ چھُ بریلوی، اہلِ بیتن ہُنٛد مانن وول۔ تٔمۍ چھِ حدیث غدیرس پٮ۪ٹھ اکھ کِتاب لیٖچھمٕژ۔ کِتابہِ وٕچھِو کیٛاہ چھُ ناو تھوٚومُت، السیف الجلی علی منکر ولایت علی۔ ننگہٕ شمشیر تٔمِس پٮ۪ٹھ یُس حضرت علی سٕنٛدِس ولایتس انکار کرِ۔ کِتابہِ چھُ یہِ ناو۔ اتھ کِتابہِ منٛز چھُ طاہر القادری صٲب 18 طریٖقو ذٔریعہٕ حدیث غدیر نقل کران۔ 18 طریٖقہٕ۔ 18 طریٖقو چھُ کران حدیث غدیر نقل۔ وۄنۍ گوٚو نا ثٲبت، وۄنۍ کیٛاہ گوٚو ثٲبت؟ حضرت علی چھُ مولا۔ وۄنۍ ییٚلہِ حضرت علی مولا چھُ، حضرت علی چھُ تیٚلہِ مانُن مولا۔ یہِ زون أمۍ زِ علی چھُ، بہٕ چھُس تٔمِس بڑٕ احترام کران، بہٕ چھُس تٔمۍ سُنٛد لیکچر بوزان، بہٕ چھُس تٔمۍ سٕنٛز کِتابہٕ پران، بڑٕ احترام چھُ أمِس عٲلمہٕ سُنٛد۔ أمۍ مٲنۍ ولایت علی۔ مٲنۍ نا؟ نہ، نہ، نہ۔ أمۍ زٲنۍ، 18 حدیث أنِن، 18 طریٖقہٕ أنِن، کِتاب لیٚچھِن، کِتابہِ تھوٚوُن یُتھ ناو، مگر ٲخرس ییٚلہِ پکان پکان چھِ، پتہٕ چھِ تھاوان أکِس جایہِ نٮ۪ٹھ۔ نٮ۪ٹھ کتھ چھِ تھاوان؟ دپان، آے، حضرت علی بنووُکھ، مگر یہِ بنووُکھ روحٲنی ولی۔ سیٲسی ولی ہسا اوس پیغمبرن دوٚپمُت لُکن، تُہۍ بنٲوزیون پانے۔ وۄنۍ کیٛاہ تھوٚو؟ یۄس سُہ ولایت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن مترا ٲس کٔرمٕژ، سۄ نِیَن ہوکُن۔ یہِ چھُ پھۄکھ دِنہٕ خٲطرٕ مسلہٕ، حضرت علی چھُ پھۄکھ دِنہٕ خٲطرٕ۔ مطلب، حضرت علی چھُ مشورٕ کرنہٕ خٲطرٕ۔ مطلب، حضرت علی چھُ کینٛہہ دعا کرنہٕ خٲطرٕ۔ حکوٗمت کرنہٕ خٲطرٕ چھُ عوامس اختیار، عوامس یِتھ پٲٹھۍ خۄش کرِ، ییٚمِس خۄش کرِ، تٔمِس بناوَن کیٛاہ؟ حکوٗمت۔ یہِ تَوَے ووٚنمو، یہِ ولایت زانُن چھُ بڑٕ سہل، مگر ولایت مانُن چھُ بڑٕ سخت چھُ۔ کیٛازِ؟ تِکیٛازِ یاد گژھی ژےٚ روزُن، یہِ ولایت چھِ ہر جایہِ۔ أسۍ چھِ وٕچھان وٕنکیٚنٕچ ولایت، اَسہِ برونٛہہ کَنہِ چھُ، مگر مانان چھا سٲری؟ یِم چھِ برونٛہہ کَنٮ۪تھ، ژےٚ چھی نہٕ بوزنہٕ یِوان، تَتھ کیٛاہ کَرو؟ اکھ شخص گوٚو امام رضا علیہ الصلوۃ والسلامس زیارت کرنہِ مشہد۔ پتہٕ آو قم۔ قمس منٛز اوس آیت اللہ، مرحوم آیت اللہ بہجت۔ یہِ آو أمِس نِش پتہٕ، مرحوم آیت اللہ بہجتس نِش زیارت کٔرِتھ۔ دوٚپنس، ہتس، بہٕ حض اوسُس زیارت کرنہِ گوٚمُت امام رضا علیہ السلامس۔ دوٚپنس، ٹھیٖک، اللہ تعالیٰ کٔرِنَے قبوٗل۔ کوٚرکھا مُلاقات امام رضا علیہ السلامس؟ دوٚپنس، ہتس، مےٚ نہ حض کوٚر نہٕ مُلاقات کینٛہہ۔ مےٚ ٲس یِتھ پٲٹھۍ زیارتٕے گٔے، ییٚلہِ نہٕ ژےٚ مُلاقاتٕے کوٚرُتھ۔ زیارت گٔے مُلاقات کرُن۔ یِم تُہۍ زیارتس چھِو نا گژھان، کٔمِس چھِو زیارتس گژھان؟ انشاءاللہ اللہ تعالیٰ کٔرِنو سارنٕے زیارت 14 معصومین پاک نصیب۔ ییٚمہِ ساتہٕ تُہۍ گٔژھِو زیارت، تُہۍ کتھ گژھان زیارت کرنہِ؟ قبرِ ہا؟ ضریحس ہا؟ حرمس ہا؟ أسۍ چھِ گژھان امامس زیارت کرنہِ، زندٕ امامس۔ مُردٕ امام سٕنٛدِ قبرِ چھِنہٕ أسۍ زیارت گژھان کرنہِ۔ یہِ گژھِ آسُن أکِس زبانس پَے۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ تور گوکھ نا امامس زیارت کرنہِ، اگر یِمن ژٕ یور آکھ ربیع النویمہِ، ذی الحجہ عرفُک دۄہ مسلم ابن عقیل سٕنٛدِ مسجدِ منٛز، ژٕ کٔمِس آکھ زیارت کرنہِ؟ بدلان چھا سون طریٖقہٕ؟ باسان چھا اَسہِ أسۍ چھِ آمٕتۍ امامس زیارت کرنہِ؟ ییٖتیٛاہ نہٕ تُہۍ أنٛدرٕ کنہِ چھِو، تَمہِ کھۄتہٕ زیادٕ چھِو ربیل کٮ۪ن کوچن تہٕ گلین منٛز، تَمہِ کھۄتہٕ زیادٕ۔ تُہنٛدِ کھۄتہٕ واریاہ زیادٕ۔ یہِ رسم کیٛاہ چھُ اَسہِ بنوومُت یہِ مجلس؟ دوٚپُس، ژےٚ ییٚلہِ نہٕ مُلاقاتٕے کوٚرُتھ، تیٚلہِ کیٛاہ زیارت کٔر؟ تیٚلہِ نہٕ ژےٚ امام رضا وُچھتنٕے، تیٚلہِ کیٛاہ زیارت کٔر؟ دوٚپُس، ہتس، مےٚ نہ حض وُچھ نہٕ۔ تَمیُک مطلب گوٚو، مےٚ چھَنہٕ وۄنۍ زیارت۔ دوٚپُس، اچھا۔ اکھ بُلند صلوات۔ دوٚپمَس، اچھا، سلام کٔرتھا اِمامَس؟ دوٚپمَس، اہن حظ، سلام حظ کٔرمٕژ، چھُنہ سۄ گژھان تور، تَتہِ چھِ کران سلام، سلام حظ کٔرمٕژ۔ دوٚپمَس، جواب بوٗزتھا؟ دوٚپمَس، نہ حظ، مےٚ نہ حظ بوٗز نہٕ جواب۔ دوٚپمَس، تیٚلہِ کۄس زیارت یہِ کٔر؟ دوٚپمَس، تیٚلہِ کیٛازِ میٛٲنۍ زیارت چھَنا؟ دوٚپمَس، بہٕ کَرے ترٛیٚیِم سوال وۄنۍ۔ ییٚمہِ ساتہٕ سلام اوس سُہ کران، یہِ اوس یہِ یقیٖن زِ مےٚ چھُ برٛونٛہہ کَنٮ۪تھ اِمام، یہِ چھُم جواب دِوان تہٕ بہٕ چھُس نہٕ مگر بوزان کینٛہہ۔ دوٚپمَس، اہن حظ، یہِ یقیٖن اوس۔ دوٚپمَس، تیٚلہِ چھے زیارت قبوٗل۔ یہِ نہ چھُنہٕ وَننُے یوت زِ أسۍ گٔے مجلِسہِ منٛز، تَتہِ چھُ ذٲکِر وَنان، تَتہِ چھُ مولوی صٲب وَنان، تَتہِ چھُ مِمبر پٮ۪ٹھ یِوان وَننہٕ۔ حضرت زہرا چھُ یِمن مجلِسن منٛز یِوان۔ یہِ چھُ وَنٲنی یوت، اَسہِ چھا یقیٖن؟ یقیٖن چھا اَسہِ؟ یِمن مجلِسن ہُنٛد تقدُس چھُ بدلٕے چیٖز۔ ییٚتہِ چھِ أسۍ ولایتس روبرو آسان۔ امام چھُ ہر جایہِ۔ اَسہِ چھُ پَے شاید امام چھُ محرمس منٛز تہٕ رمضانسٕے منٛز یوت برونٛہہ کَنہِ اَسہِ ہر وقتہٕ۔ اَسہِ چھُ پَے شاید مسجد تہٕ امام بارسٕے منٛز چھُ۔ تیٚلہِ چھا أسۍ زانان کِنہٕ أسۍ چھِ مانان؟ بہٕ وَنہٕ۔ بازرن منٛز، گلین منٛز، کوچن منٛز، ہر جایہِ گژھکھ ژٕ یہِ نظرِ تل تھاوُن، امام چھُ برونٛہہ کَنہِ۔ یِم ولایت چھے ژےٚ برونٛہہ کَنہِ۔ ایمان حقیقی گوٚو یِہوٚے، ژٕ گژھکھ سر تسلیم خم گژھُن اتھ ولایتس برونٛہہ کَنہِ۔ ہر جایہِ۔ ہر جایہِ ییٚمہِ ساتہٕ ژٕ اتھ ولایتس تحت روزکھ، تیٚلہِ مثلاً مثال، دوٚپمَس، خۄدایا، ژےٚ چھُسَے سجدٕ، بہٕ چھُسَے ژٕ مانان، چون سورُے حُکُم مانان، چٲنی عبادت کران، ژےٚ وحدانیت چٲنۍ مانان، سورُے مانان، مگر ییٚمِس کرے نہٕ سجدٕ۔ اگرے خۄدایَس پنٕنۍ وحدانیت تہٕ پنُن وجوٗدٕے یوت آسہِ ہا منراوُن، تیٚلہِ ما کڑِ ہا شیطانس پننہِ دربار منٛز؟ خۄدایَس اوسا مانان کِنہٕ نہ؟ خۄدا اگر کٲفی اوس، تیٚلہِ اوس شیطانن ابلیسن ونیو گۄڈنِکے دۄہ خۄدا چھُ۔ ووٚن نا، تٔمۍ سُنٛد ناو کیٛاہ اوس؟ تٔمۍ سُنٛد ناو اوس یِہوٚے خۄدا چھُ۔ خۄدایَس کر سجدٕ، مگر خۄداے سٕنٛدِس بہٕ سوٗنٛچمُت آدمَس کر نہٕ سجدٕ۔ یہِ اوس نہٕ عبودیتُک سجدٕ، یہِ اوس احترامُک سجدٕ۔ وۄنۍ ییٚمہِ ساتہٕ اللہ تعالیٰ أمِس وَنان، ہے، یہِ نا چھُنہٕ، ژٕ ہا چھُکھ میٲنۍ ربوبیت مانان، ژٕ ہا چھُکھ میٲنۍ خالقیت مانان، ژٕ ہا چھُکھ مےٚ مٲلِک مانان، ژٕ ہا چھُکھ مےٚ مانان، مگر مےٚ پٮ۪ٹھ ہا اوٚنُتھ ایمان، مگر یُس مےٚ ہادی چانہِ خٲطرٕ بنوو، أمِس پٮ۪ٹھ نا چھُکھ نہٕ ایمان اَنان۔ وۄنۍ چھا خۄداے سٕنٛزٕے یوت ولایت مانٕنۍ کِنہٕ رسول سٕنٛز تہِ چھِ مانٕنۍ؟ وۄنۍ ییٚمہِ ساتہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم غدیرس منٛز وَنہِ، ییٚمۍ سُنٛد بہٕ مولا، تٔمۍ سُنٛد۔ مطلب کیٛاہ گوٚو؟ مولا مطلب گوٚو، ییٚمۍ سُنٛد اختیار مےٚ اَتھِ اوس، أزکہِ پٮ۪ٹھ چھُ تٔمۍ سُنٛد اختیار مےٚ امیر المومنین۔ زبان کے ساتھ دل بولا، منافق ہے جو نہ بولا۔ بر شان محمد و آل محمد صلی اللہ۔ یہِ مولاس کرو، ژےٚ چھے اختیار نیومُت تہٕ پتہٕ چھُکھ امامس دیُتمُت؟ نہ، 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 ژےٚ چھے نہٕ اصلاً اختیار دیُتمُتُے۔ یُس مومن آسہِ نا، أمِس چھُنہٕ پنُن اختیار پانس اَتھِ۔ یہِ کٔمۍ دوٚپمو تۄہہِ، تۄہہِ چھُو اختیار؟ کٲنٛسہِ مومن یُس آسہِ، أمۍ سُنٛد اختیار چھُنہٕ أمِس اَتھس منٛز کینٛہہ۔ اللہ تعالیٰ چھُنہٕ أمِس اختیار دیُتمُتُے، پیغمبرن چھُنہٕ أمِس اختیار دیُتمُتُے۔ پیغمبرن کوٚر اعلان، از تام اوسوٕ تُہُنٛد اختیار مےٚ اَتھِ، وۄنۍ چھُ أزکہِ پٮ۪ٹھٕ تُہُنٛد اختیار امیر المومنین حضرت علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اَسہِ چھُکھ نہٕ اختیار ژھیوٚنمُت کینٛہہ، اَسہِ چھُکھ نہٕ اختیار دیُتمُتُے۔ توے ووٚن اللہ تعالیٰ، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم۔ اطاعت کر خدایس، رسولس تہٕ پننٮ۪ن صاحبانِ امرن، یِم تۄہہِ درمیان۔ یہِ مانُن اوس سخت، مانُن اوس سخت۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد صحابی، تٔمۍ سُنٛد شٲعر چھُ اکھ، تٔمِس چھُ ناو حسان ابن ثابت، بوٚڑ شٲعر اوس۔ یُتھُے حضرت علی علیہ الصلوۃ والسلام، یُتھُے یہِ گٔے نا، یہِ آیت گٔے نٲزِل، انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وہم، حضرت علی یَن کیٛاہ اوس زکاتس منٛز دیُتمُت؟ نمازِ منٛزٕے دیُتُن نا۔ یُتھُے یہِ آیت نٲزِل گٔے، أمۍ ووٚن اَمے ساتن حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس شانس منٛز اکھ قصیٖدٕ۔ اَمے ساتن ووٚنُن قصیٖدٕ۔ فانت الذی اعطیت اذا کنت راکعا۔ ژٕے چھُکھ نا سُہ، ییٚمۍ عطا کوٚر ییٚمہِ ساتن ژٕ اوسُکھ رکوعس منٛز۔ فدتک نفوس القوم یا خیر راکع۔ اے بہترین رکوع کرن والہِ، تمام قومٕکۍ نفس ٲسۍتن ژےٚ پٮ۪ٹھ فدا۔ یہِ ووٚن أمۍ۔ کیُتھ مانن وول چھُ؟ یہِ تہِ چھُ مانان زِ أمۍ ہسا دیُت، یہِ تہِ چھُ وَنان زِ قومٕکۍ تمام لُکھ گٔژھِنۍ فدا أمِس بہترین عطا کرن وٲلِس۔ حسان ابن ثابت۔ مگر یُتھُے حضرت علی علیہ الصلوۃ والسلامس اوس وۄنۍ پیغمبر سٕنٛدِ پتہٕ برونٛہہ کُن یُن، گۄڈٕنیُک انکار کرن وول اوس یِہوٚے۔ گۄڈٕنیُک انکار کرن وول اوس۔ اس لیے یہِ نہٕ کٲنٛسہِ یہِ راے گژھِ، آز چھُ حضرت مسلم سٕنٛز شہادت اَسہِ یِہوٚے درس دِوان۔ کیٛاہ درس چھُو دِوان؟ اَسہِ چھُ اکھ درس دِوان حضرت مسلم سٕنٛز شہادت۔ یِم مرثی پرنہٕ سۭتۍ، یِم مجلسہٕ کرنہٕ سۭتۍ نہ بنیوکھ نہٕ ژٕ حقیقی مومن کینٛہہ۔ پگاہ غدیرس پٮ۪ٹھ جشن مناونہٕ سۭتۍ نہ چھُنہٕ کانٛہہ ولایی بنان۔ یہِ منقبت، قصیدٕ، خوشی مناوٕنۍ، تعریف کرٕنۍ، پٹاخے لگاوٕنۍ، بنگولہٕ لگاوٕنۍ، ڈسکو کرُن، ناچ گانہٕ چلاوُن، پگاہ 18مِس ذی الحجس پٮ۪ٹھ، امہِ سۭتۍ چھُنہٕ کانٛہہ ولٲیی بنان۔ ولٲیی کُس بنہِ؟ کمہِ سۭتۍ بنہِ؟ 18,000 نفرو کوٚر حضرت مسلمس پتہٕ نماز۔ مگر شامس نہٕ حضرت مسلمس سۭتۍ کٕہٕنۍ۔ یہِ ٲس اکھ سیٲہی لشکر۔ کۭتیاہ نفر چھِ یِوان مجلسن منٛز؟ رٹان کیٛاہ چھُ ییٚتہِ؟ یور درس چھُنہ رٹُن، أسۍ نہ گٔژھۍ نہٕ آسٕنۍ تِتھۍ کینٛہہ۔ أسۍ گٔژھۍ نہٕ تَتہِ، أسۍ گٔژھۍ نہٕ خٲلی اَتھٕ نیرٕنۍ ییٚتہِ کینٛہہ۔ پیغمبرن ووٚن، میٲنۍ اطاعت علی سٕنٛز اطاعت، میٲنۍ حکوٗمت علی سٕنٛز حکوٗمت۔ حضرت مسلم کیٛازِ گوٚو مہجوٗر؟ ترک کیٛازِ کوٚرُکھ؟ وجہ کیٛاہ؟ حضرت مسلم سٕنٛز مہجوٗریت یۄس چھِ، سۄ کیٛازِ؟ کٔمۍ چیٖزن کوٚر حضرت مسلم مہجوٗر؟ کٔمۍ چیٖزن کوٚر حضرت علی علیہ الصلوۃ والسلام مجبوٗر 50 ؤرین روزِ گرس منٛز؟ کٔمۍ چیٖزن کوٚر حضرت موسیٰ کاظم علیہ الصلوۃ والسلام مجبوٗر زِ 14 ؤرین آسہِ جیلس منٛز، لُکھ آسن یِمن 14 ؤرین جوک در جوک کربلا گژھان؟ کربلا کُن اوس نا تِمن 14 ؤرین لُکھ گژھان کِنہٕ نہ؟ گژھان، جوک در جوک ٲسۍ گژھان۔ مگر کٲنٛسہِ سوٗنٛچا وقتُک امام کتہِ چھُ، کتھ جیلس منٛز چھُ؟ کیٛازِ چھُ اکھ امام معصوم سون اتھ جایہِ واتان زِ سُہ چھُ زہرٕ پیالہٕ چٮ۪وان۔ تہٕ أسۍ کرو گۄڈٕ پانس سوال، وٕنکیٚنس پانس۔ تِمن زمانہٕ کٮ۪ن ترٛٲوِو تُہۍ، پانس کرو سوال۔ کیٛاہ وجہ چھُ سون امام چھُ اسہِ نِش غٲب، روپوش، اسہِ چھُنہٕ بوزنہٕ یِوان، کیٛاہ وجہ چھُ؟ یِوان کون چھُ؟ آیا غیبت چھا تٔمۍ سٕنٛدِ سۭتۍ کِنہٕ غیبت چھِ سانہِ سۭتۍ؟ یِتھ پٲٹھۍ غیبت سانہِ سۭتۍ چھِ، یِتھے پٲٹھۍ چھُ ظہوٗر تہِ سانے سۭتۍ۔ ییٚلہِ یہِ اُمت تیار گژھِ نا، پانے گژھِ ظہوٗر۔ ییٚلہِ یہِ اُمت تیار گژھِ۔ یہِ اُمت چھَنہٕ تیار، تَوَے چھُنہٕ امام یِوان۔ اے کاش، یہِ اُمت گژھِ ہا تیار، کٲنٛسہِ آسہِ ہا یہِ احساس زِ مےٚ چھُ کانٛہہ روومُت۔ ییٚمہِ ساتہٕ أسۍ صُبحٲے چھِ وۄتھان، پتہٕ شامس چھِ شۄنٛگان، دۄہس چھا کٲنٛسہِ ذہنس منٛز یِوان، مےٚ چھُ کانٛہہ روومُت؟ چھا یِوان کٲنٛسہِ؟ کٲنٛسے چھُنہٕ یِوان۔ امام چھُنہٕ تَوَے یِوان، یِمن ہے چھَنہٕ فِکرٕے کِہیٖنۍ۔ مسجدن منٛز چھِ أسۍ نمازِ پتہٕ ونان، "اللہم عجل لولیک الفرج"۔ یہِ چھُ عادتاً أسۍ ونان۔ ذہن آسان خبر کتہِ، زبان آسان ونان، "عجل، عجل، عجل۔ العجل، العجل، الساعة۔" چھُنہ ونان؟ مگر ذہن کوٚت کُن آسان؟ کٲنٛسہِ چھُنہٕ احساسٕے زِ مےٚ چھُ کینٛہہ چیٖز روومُت۔ ییٚمہِ دۄہ یہِ احساس گژھِ نا، ییٚمہِ دۄہ یتھ ملتس یہِ احساس گژھِ، پانے زینہِ۔ یِتھ پٲٹھۍ اَسہِ قرآن چھُنہ متروک کوٚرمُت، یِتھے پٲٹھۍ چھِ اَسہِ ولایت تہِ متروک کٔرمٕژ۔ قرآن مجید دپان، پگاہ ونہِ رسول خدا میدان محشرس منٛز، "یا رب ان قومی اتخذوا هذا القرآن مہجورا۔" اے پروردگارا، میٲنۍ قومن اوس مےٚ یہِ قرآن ترٛوومُت پستہٕ پُشت۔ کیٛازِ؟ یہِ قرآن کمہِ خٲطرٕ اوس؟ لائحہ عمل۔ اَسہِ کتھ لوگ؟ اَسہِ لوگ استخارٕ کرنس، مشورٕ کرنس۔ کورِ چھُ نیرُن تہٕ أمِس جہیزس منٛز گۄڈٕ نیُن کیٛاہ؟ مسافرس چھُ سفرس گژھُن، یہِ چھُ کڑُن کتہِ پٮ۪ٹھ؟ قرآن تہِ۔ آیا قرآن اوسا اَمے خٲطرٕ نٲزِل گوٚمُت، یِمو چیٖزو خٲطرٕ؟ کانٛہہ مَرِ تہٕ پتہٕ پرہوس؟ أمۍ آسان زندگی بھر پوٚرمُتُے، پتہٕ چھِس أسۍ پران۔ قرآن اوسا مردن خٲطرٕ نٲزِل گوٚمُت؟ قرآن اوسا یِمن مہرِنٮ۪ن خٲطرٕ، یِمن مسافرن خٲطرٕ، اَتھ استخارٕ خٲطرٕ اوسا قرآن نٲزِل گوٚمُت؟ قرآن اوسُے ژےٚ زِندس خٲطرٕ نٲزِل گوٚمُت۔ ییٚمہِ ساتہٕ یہِ زِندٕ اَتھ قرآنس پٮ۪ٹھ عملٕے کٔر نہٕ، پیغمبر وَنہِ، یِمو کوٚر قرآن مہجوٗر۔ یِتھے پٲٹھۍ حضرت زہرا وَنہِ، یِمو کوٚر میانٮ۪ن نیٚچوٮ۪ن ہٕنٛز ولایت مہجوٗر۔ یِم ٲسۍ ناو ہٮ۪وان، یِم ٲسۍ مجلسہٕ کران، یِم ٲسۍ جشن مناوان، یِم ٲسۍ قصیدٕ پران، یِم ٲسۍ مرثی پران، مگر یِم نہ ٲسۍ نہٕ تِہنٛدِس وننس پٮ۪ٹھ عمل کران کینٛہہ۔ أسۍ وَنان مہجوٗر۔ یِمو وٕچھو کۭتیاہ چھِ، کۭتیاہ چھِ مجلسن منٛز شرکت کران، وٕچھِو کمہِ جذبہٕ سۭتۍ چھِ کران۔ یہِ ولایت، یِہوٚے ولایتُک اثر اگرے تُہۍ وٕچھِو ایرانس منٛز، ایرٲنۍ قوم کیازِ چھُ کامیاب؟ تِکیازِ تِمو تھٲو نہٕ حسینیت رسمن تام محدوٗد کینٛہہ، تِمو بنٲو یِہوٚے حسینیت پننہِ زندگی ہُنٛد اکھ وصوٗل، برونٛہہ پکنُک وصوٗل۔ اگر تۄہہِ یہِ دۄہن ینہٕ پٮ۪ٹھ یہِ جنگ شروع گوٚو، تۄہہِ آسیو تبصرٕ وبصرٕ بوٗزمُت، عام طور چھِ غٲر مُسلمان یورپٕکۍ، ہندوستانٕکۍ، مُختٔلِف جاین ہٕنٛدۍ غٲر مُسلمان تبصرٕ کران، امریکہ نہ سا ہیوٚت پنٛگہٕ، یہِ گوٚو ایرانس خلاف، أمۍ ہیوٚت، أمۍ ووٚن پانس زورٕ زوال۔ کیازِ؟ سٲری کیازِ نہ؟ کیازِ؟ تِکیازِ یِمو اُلجے تتھ قومس سۭتۍ یِم حسینس مانن وٲلۍ چھِ۔ یِم امام حسینس مانن وٲلۍ چھِ نا، یِم امام حسین سٕنٛز شہادت یاد کرن نا، یِم رٹن امہِ شہادت منٛز پننہِ آیندٕ خٲطرٕ درس۔ یِم رٔٹن سبق اَمہِ منٛز۔ اس لیے یِم تہِ چیٖز گژھان چھِ دُنیاہَس منٛز، اَتھ چھُ وٕنکیٚنَس بوٚڑ چیٖز یِہوٚے زِ دُنیا چھُ وَنان، یہِ قوم چھُنہٕ أکِس پننِس حسابس منٛز سپر پاور یتھ ٲس، تتھ برونٛہہ کنہِ جُکے نہٕ کینٛہہ۔ اکھ قوم جُکے نہٕ، نتہٕ ییٚتٮ۪تھ امریکہُک بحری بیڑٕ واتان چھُ، تتہِ چھُنہٕ امریکہس پٮ۪وان اندر اژُن کینٛہہ۔ بحری بیڑٕ گوٚو، دۄن دۄہن منٛز چھُ حکوٗمت تہِ تبدیٖل گژھان۔ آز ووٚن امریکہن تمام بحری بیڑٕ، مگر یتھ حسین سٕنٛدِس قومس تھووُکھ 500 کلوٗمیٹر دوٗر۔ کیازِ؟ تِکیازِ یِم نہ چھِنہٕ عام نفر کینٛہہ، یہِ چھُنہٕ عام عوام کینٛہہ، یِم چھِ حسینی عوام۔ یِمو چھُ امام حسین سمجھمُت، یِمو چھُ امام حسین مونمُت، یِم چھِ امام حسین سٕنٛدِس وننس پٮ۪ٹھ عمل کران۔ امام حسین تہِ چھُ تی ونان۔ امام حسینن کیٛاہ ووٚن؟ امام حسین علیہ الصلوۃ والسلام آسہِ کربلاہس منٛز اکٕے آواز دِوان، "هل من ناصر ینصرنا"، چھا کانٛہہ یُس مےٚ یٲری کرِ، چھا کانٛہہ یُس مےٚ مدد کرِ؟ یہِ مدد چھُنہٕ امام حسینس اورٕ یورٕ ضروٗرت کینٛہہ۔ امام حسین سٕنٛدِس اتھ مشنس پٮ۪ٹھ گامزن گٔژھِتھ چھُ امام حسین علیہ السلامس مدد کرُن۔ اکھ صلوات پٔرِو امام حسین۔ یِہوٚے ولایت چھُ وٕنکیٚنس تہِ۔ یِہوٚے ولایت ٲس بصورت شہید آیت اللہ سید علی خامنائی۔ تہٕ یِہوٚے ولایت چھُ وٕنکیٚنس بصورت رہبر معظم سید مجتبیٰ حسینی خامنائی۔ شہید رہبر معظم سٕنٛدِس ناوس پٮ۪ٹھ بُلند تر صلوات۔ یِتھ پٲٹھۍ نبیو اوس نا ووٚنمُت، ہر نبی آو سُہ درٛاو، مگر تٔمۍ اوس پننِس قومس دوٚپمُت، میانہِ پتہٕ پٔکۍزیو یِتھ پٲٹھۍ۔ ہر امام یِوان، سُہ دپان، میانہِ پتہٕ چھُ بیٛاکھ امام، أمۍ سٕنٛز اطاعت کٔرۍزیو۔ یِہوٚے چھا تہٕ تاریخُک طریٖقہٕ چھُ یِہوٚے۔ صحیح رہنمٲیی کرن والٮ۪ن ہٕنٛز اطاعت کٔرۍزیو۔ یِہوٚے روایت چھِ قیادتس پہچانان آمٕژ۔ یِہوٚے روایت چھِ اتھ ایٖمانس حفاظت کران۔ یِہوٚے روایت، اگر یہِ اَسہِ نظر تل آسہِ، پیغمبرن دپیو علی، امیر المومنین دوٚپ حسن مجتبیٰ۔ امام حسن مجتبیٰ ہن دوٚپ امام حسین۔ امام حسینن سوٗز کوفہٕ والٮ۪ن خٲطرٕ حضرت مسلم۔ حسینس چھِ مانان، مگر مسلمس چھِنہٕ مانان کینٛہہ۔ امام حسین چھُکھ دپان، نہ، تُہۍ چھِو نہٕ مےٚ تہِ مانان۔ پانس پتہٕ یُس چھُ أمۍ سٕنٛز کر سا اطاعت۔ یِہوٚے چھُ دیٖنی وقارٕچ حفاظت کران۔ ہر ایمان وٲلہِ قومس خٲطرٕ چھِ زٕ امتحان امہِ صوٗرتس منٛز۔ ییٚمہِ ساتہٕ اکھ رہبر نیران چھُ، بیٛاکھ رہبر چھُ یِوان۔ چاہے سُہ امامن ہُنٛد آسہِ، چاہے انبیاء ہُنٛد آسہِ، چاہے وٕنکیٚنُک دور آسہِ۔ أڑۍ ٲسۍ تِم بنے شش امامی، شین امامن مانان، سٔتمِس چھِنہٕ مانان، چھُ اسماعیل۔ أڑۍ بنے ہش امامی، ستن امامن مانان، ٲٹھمِس چھِنہٕ مانان کینٛہہ۔ کیازِ؟ تِمو ہیوٚک نہٕ برونٛہہ کُن پٔکِتھ۔ تِم چھِ وۄنۍ شین امامن مانان، یِم اسماعیلی چھِ شین امامن مانان۔ أڑۍ چھِ ستن امامن تہِ مانان۔ امام رضا علیہ الصلوۃ والسلامس چھِنہٕ مانان کینٛہہ۔ سُہ بوہرٕ اوس نہ اوترٕ گوٚمُت کربلا۔ تٔمِس ٲسۍ ایران کیازِ، ایرانو کیازِ کوٚر تتھ پٮ۪ٹھ احتجاج؟ أمِس ہسا دیُتُکھ یہِ پروٹوکال، تِکیازِ یہِ ہا چھُ ستن امامن مانان، امام رضا سٕنٛدِ پتہٕ چھُنہٕ امامن مانان۔ وۄنۍ یِم ہٮ۪کنا رستگار گٔژھِتھ؟ مےٚ چھُ سورُے مانُن، اَسہِ چھُنہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ ہر امامن دوٚپ، میانہِ پتہٕ کیٛاہ چھُو تۄہہِ کرُن؟ ییٚمہِ ساتہٕ نوٚو اکھ امام نیرِ، اکھ رہبر نیرِ، اکھ قٲیِد نیرِ، بیٛاکھ قٲیِد یی، تَمہِ ساتہٕ چھِ ہر با ایمان قومس زٕ امتحان گژھان۔ تہٕ ماشاء اللہ، ایرٲنۍ قوم درٛاو امہِ امتحان منٛزٕ بخوٗبی نٮ۪بر۔ دۄنوَے امتحان دِتُکھ۔ شاید اَسہِ منٛزٕے آسن أڑۍ نہ لنٛگ، أڑۍ آسن اورٕ یورٕ گٔمٕتۍ، مگر ایرٲنۍ قوم گوٚو نہٕ۔ یُتھُے ایرٲنۍ قومس منٛز اعلان کوٚرُکھ، 8 دۄہۍ کوٚرُکھ خامنہ ای صٲبنہِ شہادت پتہٕ اعلان۔ خامنہ ای صٲبنہِ شہادت پتہٕ ہسا کوٚرُکھ اعلان، یُس یہِ اسمبلی آف ایکسپرٹس چھِ، مجلس خبرگان چھِ، أمۍ ہسا چھُ نٔیِس رہبر سُنٛد اعلان کوٚرمُت۔ ییٚمہِ ساتہٕ یہِ رہبر سُنٛد اعلان آو کرنہٕ زِ نوٚو رہبر ہسا چھُ آیت اللہ سید مجتبیٰ خامنہ ای، ایرانیو کیٛاہ اعلان کوٚر؟ ایرانین مور شاید خدا صٲبن ترٛوونکھ تَمے ساتہٕ ذہنس منٛز یہِ۔ تِمو کوٚر تَمے ساتہٕ اعلان، تِمو ووٚن تَمے ساتہٕ اعلان۔ تِمو ووٚن اکھ نعرٕ، تۄہہِ آسیو سُہ نعرٕ بوٗزمُت۔ تِمو کیٛاہ نعرٕ دیُت؟ تِمو دیُت نعرٕ، دست خدا عیاں شد، خامنہ ای جوان شد۔ یہِ اوس اللہ تعالیٰ سُنٛد معجزٕ، دست خدا عیاں شد۔ یہِ درٛاو دراصل خۄداے سُنٛد اَتھٕ۔ خامنہ ای یُس یِمو شہیٖد کوٚر، مگر یِمو ہا کوٚر اکھ خامنہ ای شہیٖد، اَتہِ ہا درٛاو جوان خامنہ ای۔ اللہ اکبر! اللہ اکبر! رہبر کے فرمان پر جان بھی قربان ہے۔ رہبر کے فرمان پر جان بھی قربان ہے۔ سید کے اعلان پر جان بھی قربان ہے۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اور اسرائیل۔ ایک سے بڑھ کر ایک ذلیل۔ امریکہ اور اسرائیل۔ نعرہ صلوات۔ بس یِم زٲنۍ جان۔ جناب مجتبیٰ حسین علی خامنہ ای سلامتی خٲطرٕ بلند صلوات۔ بس یِم زٕ امتحان چھِنہ، یِم زٕ امتحان ونہٕ بہٕ تہٕ مۄکلو۔ زٕ امتحان کم زٕ امتحان چھِ؟ ییٚمہِ ساتہٕ اکھ رہبر، یِم امٲمی درٛاے نا اورٕ یورٕ، کم امٲمی تِم درٛاے نہٕ یِمن امتحانن منٛز کینٛہہ۔ انشاءاللہ تُہۍ نیٖرِو۔ گۄڈٕنیُک امتحان کیٛاہ چھُ؟ گۄڈٕنیُک امتحان چھُ اکھ رہبر چھُ نیران، اکھ قٲیِد چھُ نیران، بیٛاکھ قٲیِد چھُ یِوان۔ آیا أسۍ روزوا ہُتھ غمس منٛز، ہُتھ الجھنس منٛز، شکس منٛز روزوا، تردیدس منٛز روزوا، کِنہٕ یقیٖن سان پکو نٔیِس رہبر سٕنٛدِس اطاعت کرو تٔمۍ سٕنٛز، یِتھ پٲٹھۍ سُہ اوس پکان، تِتھے پٲٹھۍ چھُ یہِ نوٚو تہِ پکان۔ تِتھے پٲٹھۍ چھُ۔ یہِ چھُ گۄڈٕنیُک امتحان۔ ژٕ نہ گژھکھ نہٕ پتھ روزُن کینٛہہ۔ یقیٖن سان ثابت قدم روزُن۔ تہٕ دوٚیِم چیٖز، یُس یہِ نوٚو رہبر یی، أمۍ سٕنٛدِ تَمی کم ذمہٕ دٲری چھے ژےٚ۔ زٲنۍ زیو، یِتھ پٲٹھۍ خامنہ ای شہیٖدس سۭتۍ ٲسِو نا محبت کران، تِتھے پٲٹھۍ بلکہِ تَمہِ کھۄتہٕ زیادٕ محبت چھُ کرُن أزکِس رہبرس۔ یِتھ پٲٹھۍ خامنہ ای شہیٖد سٕنٛز اطاعت ٲسۍ کران، تِتھے پٲٹھۍ بلکہِ تَمہِ کھۄتہٕ زیادٕ اطاعت چھِ کرٕنۍ أزکِس رہبرس۔ ثٲبت قدم روزُن۔ یہِ چھُ دراصل امتحان آسان۔ اتھ امتحانس منٛز چھُ نیرُن۔ یِمو کوٗفی درٛاے نہٕ أتھۍ امتحانس منٛز۔ اس لیے چھِ أسۍ تِمن یہِ ونان، روایتن منٛز چھُ آمُت، زیارتن منٛز چھُ آمُت زِ یِمو ہسا کٔر بیعت، مگر پتہٕ ہسا ترٛووُکھ کُنُے زوٚن۔ یہِ حضرت مسلم ابن عقیل چھِ کوفہٕ کِس بازرس منٛز، راتھ اوسُس نا اکھ نفر ونان، میون گرٕ یہِ۔ اکھ زیُٹھ اوسُس ونان، ولہٕ حض سانہِ رُک۔ اکھ خۄجہِ اوسُس دپان، ولہٕ میون گرٕ چھُے، سورُے آیہِ تتھ۔ شامس چھُ حضرت مسلم نظر ترٛاوان، اتہِ چھُنہٕ کٕہٕنۍ۔ یِم ٲسۍ راتھ کم تامتھ یِوان، یِم ٲسۍ راتھ کیٛاہ تام وَنان، یِم کوٚت گٔے؟ اکھ افواہ ٲس گٔمٕژ، اکھ افواہ ٲس فقط گٔمٕژ زِ یُس تہِ مسلمس مدد کرِ، سُہ ہسا یی گرفتار کرنہٕ۔ یِمو بیعت ٲس کٔرمٕژ، تِم کھوٗژ اتھ گرفتٲری۔ حضرت مسلم چھُ اتھ کوفہٕ کِس بازرس منٛز، أمۍ کٔر ابن زیادس خبر، ابن زیاد سُنٛد لشکر آو، أکِس حسینیس خلاف چھُ 4000 ہُنٛد لشکر۔ زخمی کوٚرُکھ حضرت مسلم، تمہِ پتہٕ فٲصلہٕ آو دِنہٕ، حضرت مسلم کھٲلوُن سا دارالامارہ کِس عمارتس پٮ۪ٹھ کَنہِ، أمۍ سٕنٛز گردن پٮ۪ٹھ ترٲیِو شمشیر، پتہٕ ژھٕنِو أمۍ سُنٛد لاشہِ ہیٚرِ پٮ۪ٹھٕ بۄن دٲرِتھ۔ مسلمس دوٚپُکھ، مسلم، ژےٚ ما چھے وصیت کینٛہہ؟ حضرت مسلم دپان، آ، مےٚ چھِ وصیت، بلکہِ مےٚ چھَنہٕ اکھ وصیت کینٛہہ، مےٚ چھِ ترٛےٚ وصیت۔ کم وصیت؟ دوٚپنکھ، گۄڈٕنِچ وصیت چھےٚ مےٚ یہِ، ییٚلہِ مےٚ مٲرِو، میون بدن نہ ترٛٲوزیو نہٕ یِتھَے پٲٹھۍ زٔمیٖنَس پٮ۪ٹھ کینٛہہ۔ مےٚ کٔرۍزیو دفن، مےٚ کٔرۍزیو دفن۔ حضرت مسلمس آو وعدٕ کرنہٕ دفن کرنُک، مگر اتھ وعدس پٮ۪ٹھ آو نہٕ عمل کرنہٕ کینٛہہ۔ از ییٚمہِ ساتہٕ حضرت مسلم شہید کوٚرُکھ نا، پگاہ عیٖذ دۄہ ٲسۍ حضرت مسلم سٕنٛدِس اتھ جسمس کوفہٕ کٮ۪ن بازرن منٛز بٲگراوان۔ دوٚیِم نصیحت کران حضرت مسلم، دوٚپنس، ییٚمہِ ساتہٕ بہٕ کوفہ آس، مےٚ کوٚر قرض ییٚتہِ، بہٕ حض چھُس قرض دار۔ میون گُر کٕنۍزیو، میٲنۍ شمشیر کٕنۍزیو، میٲنۍ زرہ کٕنۍزیو، میون سپر کٕنۍزیو، میون قرض کٔرۍزیو ادا۔ کینٛہہ قرض اوسُم کوٚرمُت، مگر یہِ تہِ چھُ وٕچھان زِ قرض ہٮ۪تھ گوٚژھُس نہٕ بہٕ ییٚمہِ دُنیا نیرُن کینٛہہ۔ دوٚپُس، وَن سا، یہِ تہِ کَروے، یہِ وصیت تہِ پوٗرٕ۔ وَن، ترٛیٚیِم وصیت کیٛاہ چھِ؟ دوٚپنَکھ، ترٛیٚیِم وصیت چھُ مےٚ یہِ زِ مےٚ دیٖتو قلم تہٕ کاغذ۔ دوٚپُس، یہِ قلم تہٕ کاغذ کَمہِ خٲطرٕ چھِ؟ دوٚپنَکھ، مےٚ چھُ نا پنٛنِس آغس اِمام حُسینَس دوٚپمُت، وَلہٕ حض کوٗفہٕ کیٛاہ حض کَرٕے بیعت؟ سُہ چھُنا درٛامُت کوٗفہٕ کُن؟ سُہ چھُنا درٛامُت پنٕنۍ بچہِ ہٮ۪تھ؟ سُہ چھُنا درٛامُت پنُن اہلِ حرم ہٮ۪تھ؟ سُہ چھُ درٛامُت پننہِ بیٚنہِ ہٮ۪تھ یوکُن۔ بہٕ لیکھٕ اکھ خط، اے مولا، کوٗفہٕ یی زَنہٕ، کوٗفہٕ یی زَنہٕ، کوٗفہٕ کیٛاہ کوٚرُے بیان؟ دوٚپُس، ہے مسلم، یہِ وصیت دِ وۄنۍ کرنہٕ، یہِ وصیت دِ وۄنۍ کرنہٕ۔ دارالامارس پٮ۪ٹھ کھولُکھ۔ حضرت مسلمس چھِ دپان، ترٛیش ما چٮ۪کھ مرنہٕ برونٛہہ؟ دوٚپنکھ، اگرے دِیِو تہٕ چٮ۪مہٕ۔ ترٛیشہِ بانہٕ آو اننہٕ، حضرت مسلمن لٲج ترٛیش چٮ۪نۍ، مگر یِم لب ٲسۍ نا زخمی گٔمٕتۍ۔ دپان، خوٗن پیوٚو اتھ ترٛیشہِ منٛز، یہِ ترٛیش آیہِ دٲرِتھ۔ نٔو ترٛیش أنِکھ، مگر اتھ منٛز تہِ پیوان خوٗن۔ ییٚژِ لٹہِ ترٛیش أنِکھ، تتھ ترٛیشہِ منٛز خوٗن۔ حضرت مسلم چھُ دپان، میٲنِس قسمتس منٛز چھنہٕ ترٛیش لیٚچھمٕژ کینٛہہ۔ ہاے، شاید کربلہُک گۄڈٕنیُک شہیٖد چھُنا یِہوٚے؟ امام حسین سٕنٛدِ تحریٖکُک گۄڈٕنیُک شہیٖد چھُنا یِہوٚے؟ کربلہٕکٮ۪ن شہیٖدو کر شہیٖد مسلم؟ ژےٚ نا چھے نہٕ ترٛیش، ہے مسلم۔ مسلمس دِژ نہٕ ترٛیش۔ جلاد آو، جلاد آو شمشیر ہٮ۪تھ۔ حضرت مسلم کیٛاہ چھِ کران؟ حضرت مسلم چھُ مدیٖنس کُن بُتھ کران۔ مدیٖنس کُن بُتھ کٔرِتھ چھُ پننِس آغس مولا حسینس سلام کران۔ السلام علیک یا ابا عبداللہ۔ اے ابا، اے مولا حسین، میون سلام ٲسۍ نے۔ دپان ییٚمہِ ساتہٕ شمشیر لگٲوٕکھ زرِ مُبارکس پٮ۪ٹھ، تَمہِ پتہٕ آو جسمِ اطہرس دَکہٕ دِنہٕ۔ جسمِ اطہر پیوٚو ہیٚرِ پٮ۪ٹھٕ بۄن زٔمیٖنس۔ آ، مسلم سٕنٛز شہادت۔ کِژھ شہادت مسلمس؟ یہِ چھَنہٕ خٲلی مسلم سٕنٛز شہادت کینٛہہ۔ کربلاہس منٛز اوس بیٛاکھ اکھ شہیٖد تہِ، ییٚمۍ سٕنٛز شہادت یِتھَے پٲٹھۍ گٔے۔ کربلاہس منٛز اوس نا بیٛاکھ اکھ شہیٖد تہِ۔ کُس حض شہیٖد؟ کُس شہیٖد اوس یِتھ پٲٹھۍ یُس نا ہیٚرِ پٮ۪ٹھٕ بۄن پیوٚو؟ حضرت ابوالفضل عباس۔ دپان زمانس اوس اکھ ذٲکِر، یہِ ہسا گوٚو کربلا۔ اکھ ذٲکِر گوٚو کربلا۔ امام حسین حضرت عباس سٕنٛز روضس پٮ۪ٹھ اوس گژھان، سلام اوس کران، پتہٕ اوس مرثی تہِ پران دۄنوٕنی جاین۔ اکہِ لٹہِ شامس اوس شۄنٛگِتھ، خوابس منٛز آیس حضرت زہرا۔ وٕچھُن حضرت زہرا چھُ دوٚیمہِ طرفہٕ، یہِ چھُ سلام کران، حضرت زہرا چھَنہٕ جواب دِوان۔ دوٚپمَس، تُہۍ کیٛازِ حض چھُو نہٕ، تُہۍ کیٛازِ چھُو ناراض چھُوا؟ دوٚپمَس، آ، بہٕ چھُسے ژےٚ ناراض۔ دوٚپمَس، کیٛازِ حض؟ دوٚپنَس، تِکیٛازِ ژٕ ما چھُکھ میٲنِس نیٚچوۍ سٕنٛدۍ مسٲیِب پَران کینٛہہ؟ دوٚپنَس، بہٕ حظ چھُس پَران اِمام حسین سٕنٛدۍ مسٲیِب۔ دوٚپنَس، نہ، میٲنِس نیٚچوِس حضرت عباس سٕنٛدۍ مسٲیِب کیٛازِ پَران؟ دوٚپنَس، خدا رسول تۄہہِ، بہٕ حظ چھُس تِہِنٛدۍ تہِ تمام مسٲیِب پَران۔ دوٚپنَس، ژٕ حظ چھُکھ سٲری مسٲیِب پَران، مگر اَکھ مُصیٖبت نہ چھُکھ نہٕ پَران کِہیٖنۍ۔ دوٚپنَس، کُس حظ مُصیٖبت چھُ یُس نہٕ بہٕ پَران چھُس؟ دوٚپنَس، یَتھ مُصیٖبتَس پٮ۪ٹھ بہٕ زیادٕ وَدان چھُس نا، ژٕ چھُکھ نہٕ سُہ مُصیٖبت پَران کینٛہہ۔ عزادارو، یہِ کُس حظ مُصیٖبت چھُ حضرت عباس علیہ السلام سُنٛد، یَتھ مُصیٖبتَس پٮ۪ٹھ حضرت زہرا زیادٕ وَدان چھِ؟ دوٚپنَس، کَم حظ مُصیٖبت، کُس مُصیٖبت؟ دوٚپنَس، ژےٚ چھے نا پَے، ییٚلہِ اکھ نفر تھزرس آسہِ، گُرِس پٮ۪ٹھ آسہِ، ییٚمہِ ساتہٕ گُرِ پٮ۪ٹھ چھُ پٮ۪وان، یہِ حظ چھُ گُرِ پٮ۪ٹھ پٮ۪نہٕ وِزِ زٔمیٖنس اَتھٕ دِوان۔ یہِ حظ چھُ زٔمیٖنس اَتھٕ دِوان۔ دوٚپنَس، میون نیٚچوٗ عباس ییٚلہِ گُرِ پٮ۪ٹھ پیوٚو، أمِس ما لٔج نہٕ بازوٗ۔ کیٛاہ گوٚو زٔمیٖنس؟ ودان وایو۔ چانہِ مرنہٕ ژٔر گوٚو عباس۔ آے نتہٕ واتہِ تُر صدا عباس۔ میٛانٮ۪ن ہٕنٛدِ غمہٕ۔